السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سپوکن عربک کِس بیٚیِس أکِس ویڈیوَس منٛز چھِ أسۍ حٲضِر۔ اور أزکِس یَتھ ویڈیوَس منٛز ہیٚچھو أسۍ تِمَن الفاظن تہٕ وٲڈن ہُنٛد میٖنِنٛگ، یِم اَسہِ الفاظ تہٕ وٲڈٕز استعمال کٔرۍ پتھ کُن مُختٔلِف حوارن منٛز تہٕ ڈایلاگن منٛز۔ اور اَتھ سۭتۍ سۭتۍ 1 پٮ۪ٹھ 5 تام، 1 ٹُو 5، یۄس عربیَس منٛز گِنتی چھِ، کاوُنٹِنٛگ چھِ، سُہ ہیٚچھو أسۍ۔ گۄڈٕنٮ۪تھ ہیٚچھو أسۍ الفاظ معنی، اور الفاظ معنی ہن منٛز چھُ گۄڈٕنیُک وٲڈ مُدرِس۔ مُدرِس یُس لفظ چھُ، یہِ چھُ عربی زبٲنۍ منٛز میل ٹیٖچرس ونان مُدرِس، درس دینے والا۔ اور اگر فیمیل ٹیٖچر آسہِ، تتھ کرو گول تا لاسٹس ایڈ، سُہ بنہِ مُدرِسَتُن۔ اور گول تا ییٚلہِ لاسٹس آسہِ، اگر سُہ وٲڈ پرُن آسہِ، سُہ چھُ عام طور شاہ ترٛاونہٕ وِزِ مُدرِسہ بنان۔ اس لیے مُدرِس، امیُک فیمیل گوٚو، فیمیل ٹیٖچر مُدرِسہ۔ طالبتُن گوٚو فیمیل سٹوٗڈنٹ۔ اور اگر میل سٹوٗڈنٹ انو، تیٚلہِ ژٹو گول تا اتھ، سُہ گوٚو طالب۔ طالب۔ طبیبہ، طبیبتُن فیمیل ڈاکٹر۔ اگر میل ڈاکٹر آسہِ ونُن، تیٚلہِ دپو طبیبُن۔ اگر لاسٹس پاز کرو، رُکو، تیٚلہِ پرو طبیب۔ امہِ پتہٕ چھُ بیٛاکھ اکھ مُہندِس۔ مُہندِس چھِ دپان میل انجینرس۔ اور امیُک فیمیل انجینر اگر ونُن آسہِ، تیٚلہِ دپو مُہندِسہ۔ فُل پرو مُہندِسَتُن۔ یِتھَے کٲٹھۍ چھُ بیٛاکھ وٲڈ اَخُن۔ اَخُن میٖنٕز برٛدر، بھائی۔ اور اُختُن میٖنٕز سِسٹر، اُختُن میٖنٕز سِسٹر۔ اور یِتھَے کٲٹھۍ چھِ بیٚیہِ تہِ کینٛہہ الفاظ یَتھ منٛز یِم اَسہِ پَتھ کُن پٔرۍ، تَتھ منٛز چھُ اَکھ صدیق۔ صدیق means male friend, male friend. صدیقُن میٖنٕز میل فرٛٮ۪نٛڈ۔ اور اگر اتھ فیمیل فرٛٮ۪نٛڈ آسہِ ونُن، تیٚلہِ گوٚو صدیقتُن۔ اور شارٹس منٛز پرو أسۍ سُہ مختصراً صدیقہ۔ صدیقتُن فیمیل فرٛٮ۪نٛڈ، صدیقہ۔ یِتھَے کٲٹھۍ چھُ پروناوُن عربیَس منٛز فرسٹ پٔرسن سنگولر پروناوُن انا۔ انا میٖنٕز I, میں۔ یہِ چھُ دۄنوٕنی جنڈرن سۭتۍ، مذکر تہٕ مؤنث، میل تہٕ فیمیل دۄنوٕنی سۭتۍ استعمال گژھان۔ انا میل خٲطرٕ تہِ، انا فیمیل خٲطرٕ تہِ۔ یِتھَے کٲٹھۍ چھُ بیٛاکھ سیکنڈ پٔرسن پروناوُن عربِکس منٛز استعمال گژھان، انت۔ انت میٖنٕز یوٗ، یوٗ میل۔ انت چھُ استعمال گژھان تٔمِس سۭتۍ یُس سیکنڈ پٔرسن آسہِ، نمبر 1۔ نمبر 2 یُس سنگولر آسہِ۔ نمبر 3 یُس مسکیولاین آسہِ، مسکیولاین۔ اور امہِ پتہٕ چھُ بیٛاکھ اکھ وٲڈ، سُہ چھُ انتِ۔ انتِ میٖنٕز یوٗ، انتِ میٖنٕز یوٗ فیمیل، یوٗ فیمیل۔ یِتھَے کٲٹھۍ چھُ امہِ بغٲر بیٛاکھ عربِکس منٛز ڈِمانسٹریٹِو پروناوُنٕز، پوینٹِنٛگ پروناوُنٕز استعمال گژھان، سُہ چھُ ہذا۔ سُہ چھُ ہذا۔ ہذا گوٚو دِس، یہ۔ یہِ چھُ لگان اِشارٕ کرنس یُس نمبر 1 سنگولر آسہِ، نمبر 2 یُس مسکیولاین آسہِ، مذکر، نمبر 3 یُس قریب آسہِ، نِیر آسہِ۔ اور امہِ بغٲر چھُ بیٛاکھ عربِکس منٛز ڈِمانسٹریٹِو پروناوُن، سُہ چھُ ہذہِ۔ ہذہِ تہِ گوٚو دِس، یہ، مگر یہِ چھُ لگان فیمناینس سۭتۍ، مؤنثس سۭتۍ، فیمیلس سۭتۍ۔ اور بیٚیہِ سُہ تہِ چھُ آسان عموماً سنگولر، بیٚیہِ چھُ آسان سُہ قریب۔ امہِ پتہٕ چھُ بیٛاکھ پرسنل پروناوُن ہوا۔ ہوا ہُک مطلب گوٚو ہی یا اِٹ، وہ۔ اور یہِ ہوا تہِ چھُ لگان نمبر 1 سنگولرس سۭتۍ، نمبر 2 یُس مسکیولاین آسہِ، میل مذکر آسہِ، اور نمبر 3 چھُ لگان یہِ تھٲڈ پٔرسنس سۭتۍ۔ امیُک مطلب گوٚو وہ۔ اور بیٛاکھ چھُ ہِیَ۔ ہِیَ ہُک مطلب گوٚو وہ، انگلشس منٛز ہی، انگلشس منٛز شی یا اِٹ۔ فیمناین سٕنٛدِ خٲطرٕ چھُ یہِ استعمال گژھان، مؤنث تہٕ فیمیل سٕنٛدِ خٲطرٕ استعمال گژھان، اور بیٚیہِ امہِ بغٲر سنگولر، بیٚیہِ تھٲڈ پٔرسن۔ امہِ پتہٕ چھُ کینٛژن مُلکن ہٕنٛدۍ ناو، تتھ منٛز چھُ عربیس منٛز پاکستان یُس چھُ، تتھ چھِ ونان عربیس منٛز باکستان۔ یِتھے کٲٹھۍ یُس زن ٹرکی چھُ، ترکی یتھ أسۍ ونان چھِ، اتھ چھِ ونان ترکیہ۔ یِتھَے کٲٹھۍ چھُ بیٛاکھ مصر، مصر، مصر یعنی ایجپٹ۔ بیٛاکھ مُلک یُس زَن مُلکہِ شام تہِ چھِ أسۍ وَنان، اَتھ چھِ دَپان عربیَس منٛز سوریا، یعنی سیٖریا۔ یِتھَے کٲٹھۍ چھُ بیٛاکھ وٲڈ، اگر کانٛہہ شخص آسہِ پاکِستانُک، تٔمِس چھِ دَپان پاکِستانی۔ پاکِستانی یعنی میل۔ اور اگر آسہِ وَنُن کانٛہہ فیمیل پاکِستانی، تیٚلہِ دَپو پاکِستانیتُن، یعنی یا پَتہٕ اَنو گول تا تہِ تَتھ تیٚلہِ۔ اور اگر سُہ شارٹَس منٛز مُختصر پَرو، شاہ ترٛٲیِتھ پَرو، تیٚلہِ پَرو پاکِستانیہ۔ یِتھَے کٲٹھۍ تُرکیہ، تُرکیتُن گوٚو تُرکِش فیمیل۔ یُس تُرکی ہٕنٛز خاتوٗن آسہِ، تٔمِس دَپو تُرکیتُن، تُرکیہ۔ اگر میل آسہِ، تیٚلہِ دَپوس تُرکیہ، تُرکیہ، تُرکیُن اگر میل آسہِ، اور اگر فیمیل آسہِ، تیٚلہِ دَپو تُرکیتُن۔ میل سٕنٛدِ خٲطرٕ چھُ ژَٹُن لاسٹَس تیٚلہِ گول تا۔ یِتھَے کٲٹھۍ چھُ بیٛاکھ، اگر کانٛہہ مصرُک آسہِ، تٔمِس دَپو مصرُک مرد، تٔمِس دَپو مصریُن، ایجپشین میل۔ اور اگر فیمیل آسہِ، تیٚلہِ دَپو مصریتُن۔ اور یِتھَے کٲٹھۍ اگر کانٛہہ خاتوٗن آسہِ سیٖریہٕچ، تیٚلہِ دَپو تٔمِس سوٗریتُن، سیٖریَن فیمیل۔ اور اگر میل آسہِ، تیٚلہِ ژَٹو گول تا لاسٹَس، تیٚلہِ گوٚو سُہ سوٗریُن۔ یِم چھِ مُختٔلِف الفاظ یِم اَسہِ پَتھ کُن مُختٔلِف حوار تہٕ ڈایلاگزَن منٛز آے۔ یِتھَے کٲٹھۍ چھُ اَمہِ بغٲر کاوُنٹِنٛگ 1 ٹُو 5۔ عربیَس منٛز چھِ واحد دَپان وَنَس، اثنان گوٚو ٹوٗ، ثلاثہ گوٚو تھرٛی، اربعہ گوٚو فور، خمسہ گوٚو فایِو۔ اگر مُکمل پَرو، تیٚلہِ گوٚو واحدٌ وَن، اثنان ٹوٗ، ثلاثةٌ تھرٛی، اربعةٌ فور، خمسةٌ فایِو۔ یِم ٲسۍ مۄختصرن کینٛہہ چیٖز۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔